السلام علیکم۔ بیٚیہِ اَکہِ لَٹہِ حفیظ اللہ تُہٕنٛدِس خدمتَس منٛز حٲضِر۔ بیٛاکھ اَکھ واقعہ وَنہو تۄہہِ بہٕ اکبرُن تہٕ بیٖربلُن۔ تَمہِ برونٛٹھ وَنہو بہٕ، یۄس یہِ دٔلیٖل بوے چینل، یہِ دٔلیٖل بوے چینل ٲسۍزیو سبسکرایب کران، تاکہِ بہٕ آسہو تۄہہِ برونٛٹھ یِژھے یِژھے دٔلیٖل یا واقعہ پیش کران۔ تہٕ سپدیو اَکہِ ساتہٕ بیٛاکھ اَکھ واقعہ۔ تۄہہِ ووٚنوُ مےٚ، یُس یہِ بیٖربل اوس، یہِ اوس زبردست چالاک نفر، زبردست عقل ٲس أمِس۔ تہٕ یُس یہِ اکبر اوس، عام طور چھُ آسان بادشاہ عقل یۄس آسہِ، سۄ چھِ آسان بیکل عقل، یہِ آسِوٕ تۄہہِ تہِ بوٗزمُت۔ تہٕ مگر یُس ؤزیٖر چھُ آسان، ؤزیٖرَس چھُ آسان شٲطِر دٮ۪ماغ، أمِس چھُ آسان چالاک دٮ۪ماغ، أمۍ سُنٛد دٮ۪ماغ چھُ آسان زبردست کٲم کران۔ تہٕ مگر یُس یہِ بادشاہ عقل چھِ آسان، یہِ چھِ آسان بیکل عقل، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگَے ناو پیوٚمُت کینٛہہ۔ یِتھَے کٲٹھۍ سپدیو واقعہ اکھ۔ اَتہِ ہسا اوس، یِتھ کٲٹھۍ ییٚتہِ چھِ آسان مارچَس منٛز عام سردی، تِتھَے کٲٹھۍ ہسا اوس مارٕچ۔ تہٕ اَتھ مارچَس منٛز گٔے کٲمہ اکھ، تہٕ یُس یہِ بادشاہ اوس اکبر، یہِ گوٚو ہُشیار تہٕ أمۍ ووٚن أمِس بیٖربلَس، دوٚپنَس، "وۄتھ سا، أسۍ دِمو آز یِمَن کھیتَن کُن چکرا، آز کیٛاہ چھُ اورٕ حالتھا، لُکھ چھا گٔمٕتۍ کامہِ، نہ چھا گٔمٕتۍ، أسۍ دِمو چکر۔" دوٚپنَس، "ٹھیٖک چھُ بادشاہ صٲب، وۄتھو تہٕ نیرو أسۍ۔" دوٚپنَس، "وۄتھ سا، پَکھ سا۔" یُتھُے یِم درٛاے تہٕ اَتہِ وُچھُکھ نہٕ نوٗنا ووٗنا کِہیٖنۍ۔ دوٚپنَکھ، "ہے، دٔلیٖل کیٛاہ چھِ؟ ییٚتہِ کیٛازِ چھِ آز لُکھ؟ ییٚتہِ چھُنہٕ آز نظرٕے گژھان کانٛہہ۔ دٔلیٖل کیٛاہ چھِ بیٖربل؟ دٔلیٖل کیٛاہ چھِ؟" دوٚپنَس، "ہے، آز ہسا چھِ سردی، تیٚلے چھِنہٕ لُکھ یِوان کینٛہہ، یِم ہسا یِن تہِ مگر لیٹ پَہَم یِن۔" دوٚپُس، "ہے، 10 بجے، ژٕ کیٛاہ وَنان، 10 بجہِ تام تہِ نہ یِم کامہِ؟ تِم ما شۄنٛگتھٕے؟" دوٚپنَس، "نہ، آز چھِ سردی۔" دوٚپنَس، "تیٖژاہ تہِ سردی چھَنہٕ کینٛہہ۔" دوٚپنَس، "نہ، سردی چھےٚ آز۔" دوٚپنَس، "وۄنۍ کِتھ کٲٹھۍ کَرٕ بہٕ چَک سردی کۭژاہ چھِ؟" دوٚپنَس، "ہے، ژٕ ترٛاو سا آبَس منٛز اَتھٕ، اَگرے ہُنٛدُر اوس، تیٚلہِ ہسا چھِ سردی جان۔" دوٚپنَس، "آ، ژےٚ ووٚنُتھ اَصٕل کَتھ۔" اَتہِ اوس تالابہ اَکھ تہٕ أمۍ ترٛاو اَتھ منٛز اَتھٕ تہٕ أمِس لوٚگ ہُنٛدُر۔ دوٚپنَس، "ہے، سردی چھِ زبردست، لُکھ چھِنہٕ تیٚلی درٛٲمٕتۍ کینٛہہ، تہٕ سُہ تہِ کُس دَرِ یَتھ منٛز، ییٖتِس قہرَس منٛز کُس دَرِ کامہِ؟" دوٚپنَس، "ہے، یہِ چھِ مجبوٗری کرناوُن، ییٚتِکۍ لُکھ چھِ بیوال، تہٕ اگرے مجبوٗری آسہِ ہا،" وَنان چھُس یہِ بیٖربل، دوٚپنَس، "اگرے مجبوٗری آسہِ ہا کٲنٛسہِ تہٕ سُہ آسہِ ہا آمُت۔" دوٚپنَس، "ہے نہ، ییٚتہِ چھُنہٕ کانٛہہ مجبوٗرٕے مےٚ باسان۔" دوٚپنَس، "ہے، ییٚمِس مجبوٗری چھِ آسان، سُہ کَرِ کینٛہہ تہِ۔" تہٕ لوٚگ یِمَن دۄنوٕنی پانہٕ ؤنۍ اَتھ پٮ۪ٹھ بحث۔ دوٚپنَس، "مجبوٗری چھِ کرناوان اِنسانَس کینٛہہ تہِ۔" دوٚپنَس، "حقیٖقت چھِ۔" دوٚپنَس، "ییٚتہِ آسہِ ہا تیُتھ کانٛہہ نفرا یُس اَتھ تالابَس منٛز راتَس روزِ، تٔمِس دِمہٕ بہٕ انعام زبردست۔" وَنان چھُس اکبر۔ بیٖربلَن دوٚپنَس، "کانٛہہ نَتہٕ کانٛہہ آسہِ مجبوٗر، سُہ بیٚہہِ، سُہ کَرِ بِچور برداشا ورداشا تہٕ بیٚہہِ مگر اَتھ پٮ۪ٹھ، اَتھ منٛز راتَس اَتھ تالابَس منٛز۔" دوٚپنَس، "تَلہ کر اعلانا، وٕچھو کانٛہہ چھا تیُتھ جانانا، یَتھ منٛز نہٕ مےٚ اَتھٕ رُکیو تہٕ سُہ کَتہِ بیٚہہِ راتَس۔ مےٚ اَتھٕ ترٛوو یورٕ، مےٚ جلدی کوٚڑ اورٕ۔" دوٚپنَس، "ہے، یِتھۍ تہِ چھِ نفر خبر کۭتیٛاہ یَتھ شہرَس منٛز، یہِ چھَنہٕ کانٛہہ کَتھٕے۔" دوٚپنَس، "بُلاو۔" بیٖربلَن دوٚپُس، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، آز کالچَن نِمَن ہے ژےٚ بہٕ کانٛہہ نفرا اَکھ، دِمنے یُس اَتھ تالابَس منٛز راتَس روزِ۔" دوٚپنَس، "چلو، پرٛارو راتَس تہٕ کینٛہہ چھُنہٕ پَرواے، کالُک تام پرٛارو۔" یُتھُے وۄنۍ شام ٹایم گوٚو تہٕ أمۍ بیٖربلَن کوٚر نفر اَکھ اَتھ منٛز، اَتھ دربارَس منٛز حٲضِر۔ آو یہِ نفر تہٕ أمِس ووٚنُکھ، دوٚپنَس، "ہے، یِتھ کٲٹھۍ چھُے ژےٚ فلٲنی انعام یی ژےٚ دِنہٕ، فِستٲنی انعام دِیی ژےٚ یِنہٕ، ژےٚ ہسا چھُے راتَس بِہُن اَتھ تالابَس منٛز۔" دوٚپنَس، "ہے، بہٕ ہسا بیٚہمہٕ۔" دوٚپنَس، "اَدٕ ییٚلہِ بیٚہہِ ہیٚکَکھ دٔرِتھ، مگر اگر نہٕ دَریوکھ، تیٚلہِ چھُے سزا۔" دوٚپنَس، "ہے نہ، بہٕ بیٚہمہٕ اَتھ تالابَس منٛز راتَس۔" أمۍ اکبر بادشاہَن دِتۍ أمِس سِپاہ زٕ ژور سۭتۍ، دوٚپنَس، یِمَن سِپاہَن ووٚنُن، دوٚپنَکھ، "تُہۍ کٔرۍزیو کٲم، تۄہہِ چھُو أمِس نظر تھاوٕنۍ راتَس، یہِ گژھِ نہٕ ہیوٚر کھسُن کینٛہہ، یہِ گژھِ أتھۍ آبَس منٛز بِہُن۔ اگرے یہِ ہیوٚر کھوٚت تہٕ تُہۍ کٔرۍزیو کٲم، تُہۍ أنۍزیون تیُتھُے مےٚ نِش۔" دوٚپنَس، "ٹھیٖک چھُ۔" ووٚتھ تہٕ تُل تہٕ نیوٗ یِمو یہِ نفر۔ تہٕ یہِ ووت اَتھ تالابَس منٛز۔ تہٕ بادشاہ سلامَس یُس اوس، اکبر اوس، أمِس پیٚیہِ نِندٕر۔ بیٖربل ووٚتھ تہٕ درٛاو پَنُن گَرٕ۔ تہٕ یُتھُے یہِ صُبحن 6 بجے یا 7 بجے تہٕ یہِ کوٚرُکھ دربارَس منٛز شٲمِل۔ دوٚپُس، "ہے، کیٛاہ سا دٔلیٖل روٗز أمِس؟ یہِ چھا زِندَے؟" دوٚپُس، "ہے، یہِ ہسا چھُ زِندَے۔ یہِ گوٚو حٲضِر اَتھ دربارَس منٛز۔" دَپان، أمۍ اکبر بادشاہَن وُچھ یہِ کھڑا۔ دَپان، دوٚپنَس، "ہے، ژٕ کِتھ کٲٹھۍ دَریوکھ؟ یہِ چھُ نامُمکِن، ژٕ کِتھ کٲٹھۍ دَریوکھ تَتھ منٛز؟ تہٕ واقعہ کیٛاہ گوٚو ژےٚ، مطلب کہِ راتَس روٗزُکھ ژٕ تَتھ منٛز؟ یہِ چھُ آز، بہٕ گوٚوُس حٲران اَتھ چٲنِس اَتھ مطلب، روزنَس منٛز اَتھ تالابَس منٛز، دٔلیٖل کیٛاہ گٔے؟" دوٚپُن، "کِہیٖنۍ ہسا، بادشاہ سلامت۔ اَتھٮ۪ن ہسا اوس اَتھ تالابَس ہیٚرٕ کَنہِ اوس بوٚڑ ژونٛگ اَکھ تھوٚومُت کٔمۍ تام، بہٕ اوسُس أتھۍ وٕچھان۔ تہٕ کران اوسَن پَنُن پروردگار یاد۔" وۄنۍ اکبرن دوٚپمَس، "ہے، بہٕ تہِ وَنان، ژےٚ آسی اَمِچ گرمی پوریمٕژ، ییٚلہِ اَتھ اوسُکھ وٕچھان، اَتہِ آسہِ ہا گرمی وۄتھان، یہِ آسی ژےٚ کُن یِوان۔ تیٚلی دَریوکھ ژٕ، نَتہٕ کَتہِ دَریہَکھ ژٕ؟" دَپان، یُس یہِ بیربل اوس، أمۍ دوٚپنَس، "ہے، نسا، یہِ کِتھ کٲٹھۍ چھُ مُمکِن؟ سُے دوٗر اوس، کیٛاہ چھُو تُہۍ وَنان؟ کَتہِ یی تَتِچ گرمی تہٕ أمِس کُن؟" دوٚپُس، "ہے، مےٚ مہٕ وَن ژٕ کینٛہہ، یہِ اوس تٔتھۍ کُن، نَتہٕ دَرِ ہا نہٕ، یہِ چھُ نامُمکِن، یہِ چھُنہٕ ماننٕے، اکبر بادشاہ، یہِ چھُ نامُمکِن۔" دوٚپنَس، "ہے، کیٛاہ چھُکھ ژٕ وَنان؟" دوٚپنَس، "ہے، ژےٚ ووٚنُے مےٚ،" دوٚپنَس، "بہٕ مانہٕ نہٕ یہِ کینٛہہ، مےٚ گوٚو نہٕ اَتھ منٛز برداش۔ أمۍ چھُ کیٛاہ تام، أمۍ چھِ کٔرمٕژ کٲم، أمۍ چھُ اَتھ ژٲنٛگِس کُن نظر تھٲومٕژ، یُس یہِ اَتہِ دَزان اوس، أمۍ چھُ أتھۍ کُن، أتی چھِ آمٕژ أمِس یہِ، کیٛاہ چھِ اَتھ وَنان، گرمی، یہِ چھُ اَمہِ سۭتۍ بچومُت، یہِ چھُ أتھۍ منٛز تیٚلی بیوٗٹھمُت راتَس، نَتہٕ بیٚہہِ نہٕ یہِ کینٛہہ۔" أمۍ دوٚپنَس، "ہے نسا، یہِ تھٲیِو سا نفرٕے بنٛد، أمِس چھُ سزا دیُن۔" گوٚو یہِ وِکھڑٕ۔ وۄنۍ یُس یہِ بیربل چھُ، یہِ چھُ سونٛچان، یہِ چھُ دَپان، "ہے نسا، بادشاہ یُس یہِ چھُ بادشاہ، أمِس باسیو، أمۍ تھٲو ژٲنٛگِس کُن نظر، أمِس ٲسٕس گرمی۔ أمِس کِتھ کٲٹھۍ دِمو وۄنۍ یہِ ہٲیِتھ؟" وۄنۍ چھُ یہِ بیربل سونٛچان یِہوٚے ترکیب، أمِس دِمہٕ ہا بہٕ یہِ ہٲیِتھ کہِ نسا ژٲنٛگِس سۭتۍ کۄس گرمی یی تیٖژاہ۔ دَپان کٲمہ گٔے تہٕ اوٚت درٛاے یہِ بیربل تہٕ یہِ تھوٚو بِچور یہِ نفر بنٛد۔ بیربل یُتھُے گرٕ ووت تہٕ اما 12 بجہِ بٲگۍ چھُ آسان بتہٕ تہٕ أمۍ اکبر بادشاہن کٔر کٲم تہٕ أمِس سوٗز بیربلس نفر زٕ۔ دوٚپنس، "بُلٲیہُن سا دربارس منٛز۔" تہٕ یِم سِپاہ زٕ گٔے تہٕ یِم گٔے أمِس بیربلس نِش تہٕ اورٕ آیہِ واپس۔ بادشاہ سلامت دوٚپُس، دوٚپنس، "ہے، آو نا سا؟" دوٚپنس، "ہے، تٔمۍ دوٚپ، مےٚ چھُ بتہٕ کھٮ۪نَے، مےٚ چھُ بتہٕ تیار گژھنَے وٕنہِ تہٕ بہٕ ووتُس۔" گوٚو بیٚیہِ گھنٹہ گوٚو تہٕ أمۍ سوٗزِن بیٚیہِ نفر۔ دوٚپنس، "ہے، تَلہٕ سا نظر دِیہُس، کیٛاہ دٔلیٖل چھِ تٔمِس، سُہ کیٛازِ چھُنہٕ نوٚن؟" دوٚپُس، "ہے، وَلہٕ دِمو نظر۔" ؤتھۍ تہٕ گٔے سِپاہ زٕ یِمَے بیٚیہِ تہٕ اورٕ آیہِ بیٚیہِ۔ دوٚپنس، "ہے، سُہ چھُ دَپان، مےٚ چھُ بَتہٕ کھٮ۪نَے، مےٚ چھُنہٕ تیارٕے سُہ وُنہِ۔" دَپان سوٗزنَس ترٛیٚیِمہِ لَٹہِ، بیٚیہِ گھنٹہٕ بعد۔ دوٚپنس، "ہے، دٔلیٖلہ کیٛاہ چھُ؟ یہِ کیٛازِ آو نہٕ؟ اَتہِ دِیِو نظرہ۔" دَپان ؤتھۍ گٔے تہٕ دَپان یِم آیہِ بیٚیہِ واپَس۔ دوٚپنس، "ہے، بہٕ یِمہٕ پانَے، مےٚ گوٚو نہٕ وُنہِ بَتہٕ تیار کینٛہہ تہٕ مےٚ چھُ کھٮ۪نَے تہٕ بہٕ یِمہٕ پانَے۔" دَپان یُتھُے یہِ اکبر بادشاہ بیٚیہِ تہِ گھنٹہ پرٛاریو تہٕ أمِس گوٚو واریاہ، أمِس کھوٚت پننہِ جایہِ جہلٕے، دوٚپُن، "اما یہِ کیٛازِ چھُنہٕ یِوان؟ بہٕ دِمہٕ ہا نظرٕے أمِس۔" أمۍ تُلۍ سِپاہ پانَس سۭتۍ، دوٚپنَس، "پٔکِو سا، أسۍ دِمو تٔمۍ سٕے نظرٕے۔" بیربلن کٔرمٕژ کٲمہ، أمۍ تھٲومٕژ ٹٮ۪کرا ہیوٚر کُن گٔنٛڈِتھ رَزِ کُن، کٔرۍ تھوٚومُت ڈنٛڈ، ڈنٛڈَس منٛز ترٛٲومٕژ رَز، رَزِ بۄنہٕ کَنہِ تھٲومٕژ ٹٮ۪کر گٔنٛڈِتھ، نار تھوٚومُت واریاہ دوٗر۔ تہٕ پرٛاران أتھۍ یہِ بَتہٕ کَر گژھِ تیار۔ تہٕ دَپان چھُس یہِ اکبر بادشاہ، دوٚپُن چھُس، "ہے، ژےٚ گوٚوُے نا وُنہِ بَتہٕ تیار؟" دوٚپنَس، "ہے، مےٚ تھایے ٹٮ۪کر، ژٕ اوسُکھ دَپان اَتہِ چھُ گرمی یِوان، اَگَرے دوٗر تہِ آسہِ اِنسان یا کینٛہہ آسہِ چیٖز دوٗر، أمِس ہسا یی گرمی تہٕ یہِ ہسا گژھِ تیار۔" مےٚ تہِ دوٚپ، دوٚپُن، "ہے نہ، حقیٖقتٕے آسہِ۔" بادشاہ سلامتن ووٚن، مےٚ دوٚپ، بہٕ تھاوٕ یہِ ٹٮ۪کر دوٗر اَتھ نارَس نِش تہٕ یہِ گژھِ تیار۔ دوٚپُن، مےٚ ووت صُبحہٕ پٮ۪ٹھ اَتھ پرٛاران، اَتھ چھُنہٕ کِہیٖنۍ گژھنٕے، اَتھ چھُنہٕ کٕچ کٕچ تہِ گژھان۔ دَپان دوٚپنَس، "ہے، ژےٚ مےٚ أچھِ کھوجَتھ پٔزۍ پٲٹھی، اَتھ نَے کِہیٖنۍ گرمی گٔمٕژ، اَتھ نَے کیٛاہ گرٛٮ۪کھٕے کھَسان۔" یُتھُے بادشاہ سلامتن چَک کوٚر، دوٚپنَس، "ہے، مے غلطی گٔے۔" دوٚپنَس، "مےٚ چھُ سُہ نفر تھوٚو بنٛد أتھۍ پٮ۪ٹھ۔ مےٚ دوٚپ، أمِس آسہِ گرمی اَتہِ پھٔہلان، ژےٚ چھُتھ یوٗتاہ تھوٚومُت یہِ، مطلب، توتہِ نزدیٖک، مگر اَتھ چھُنہٕ کٕچ کٕچی گژھان۔" دوٚپنَس، "یِہوٚے اوس مےٚ اَکھ طریٖقہٕ ثٲبِت کرنہٕ خٲطرٕ زِ اگرے دوٗر آسہِ کانٛہہ چیٖز، سُہ کِتھ کٲٹھۍ ہیٚکہِ ہا سُہ نفر تَمِچ گرمی پانَس منٛز رٔٹِتھ تہٕ پَتہٕ ہیٚکہِ ہا بٔچِتھ۔ تٔمۍ ہسا کٔر مجبوٗری ٲس تٔمِس، کانٛہہ مجبوٗری آسٮ۪س، تٔمۍ کوٚر برداش تہٕ تیٚلی۔" دوٚپنَس، ہے، أمۍ ووٚنُس اکبر بادشاہَن، دوٚپنَس، "ژےٚ مےٚ أچھ کھوجَتھ تہٕ أنۍ ہُن یہِ نفر۔" دَپان اوٚنُکھ یہِ نفر، أمِس دیُت أمۍ انعامہ ونعامہ۔ أمۍ اکبر بادشاہَن دوٚپُس، دوٚپنَس، "ہے نہ، ژٕ چھُکھ حقدار اَمیُک، مے اوس خبر کیٛاہ خیال تہٕ مےٚ ہسا کھوج آز بیربلَن أچھِ۔" تہٕ بیٚیہِ کُنہِ ویٖڈیوَس منٛز مِلو برونٛٹھ کُن۔ تہٕ یۄس یہِ چینل چھُ دٔلیٖل بوے، یہِ کٔرۍزیو سبسکرایب۔ نیران نیران تہٕ باقٕے وسلام۔